السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ ٹماٹر ژیٚٹِنۍ۔ اُمید چھِ اِنشاء اللہ تۄہہِ یِیو آزُک ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیر۔ چلو کَرو أسۍ تیٚلہِ سٹارٹ۔ اللہ کٔرِتھ۔ اَسہِ تھٲے ییٚکیٛاہ یِمَن اَصٕل پٲٹھۍ نیُک نیُک کٔرِتھ۔ أسۍ بَناوو وۄنۍ یِمَن جوٗس۔ یَپٲرۍ کِنۍ لوگ مےٚ تیٖل، تیٖل گوٚو گرم، بہٕ ترٛاوٕ اَتھ وۄنۍ یہِ ٹماٹر۔ بسم اللہ۔ بہٕ ترٛاوٕ اَتھ نوٗنَس 2 چمچہٕ، بسم اللہ کٔرِتھ۔ یَپٲرۍ کِنۍ نی مےٚ بٕڈ ٲل اَکھ، سَبٕز ٲل زٕ، دالچیٖن کَلمہٕ اَکھ زٕ، بیٚیہِ رۄنٛگ زٕ ترٛےٚ، ترٛاووس یِم توٗرۍ، بسم اللہ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ ییٚتہِ، اَتھ گوٚو رَس خۄشِک۔ وۄنۍ ترٛاوو أسۍ اَتھ باقٕے مصالہٕ۔ یَپٲرۍ کِنۍ نیوٗ مےٚ زیٖرٕ چمچہٕ اوٚڑ، ترٛاوٕ بہٕ اَتھ وۄنۍ، بسم اللہ۔ لیٚدرِ چمچہٕ اَکھ، بسم اللہ۔ مرژٕوانٛگَن چمچہٕ اَکھ۔ یَپٲرۍ کِنۍ نیوٗ مےٚ مصالہٕ چمچہٕ اَکھ، یہِ تہِ ترٛاوُس وۄنۍ۔ أسۍ رَلاوو یِم سٲری مصالہٕ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ چھِ مےٚ تھٲیمٕتۍ یِم رۄہن پھٔلۍ زٕ ترٛےٚ نیُک نیُک کٔرِتھ، یہِ ترٛاووس اوٗرۍ۔ سٲری مصالہٕ رَلٲیِتھ اَصٕل پٲٹھۍ ترٛاوو أسۍ وۄنۍ یَتھ آبہٕ گِلاس اَکھ۔ ترٛاووس پٮ۪ٹھ میتھِ چمچہٕ اَکھ۔ أسۍ کَرو وۄنۍ اَتھ ٹھانٛڈ۔ کَرو أسۍ 5 مِنٹَن یہِ سِمَس پٮ۪ٹھ تیار۔ أسۍ تُلو وۄنۍ یہِ ٹھانٛڈ، 5 مِنٹ گٔے۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ٹماٹر ژیٚٹِنۍ چھِ بِلکُل تیار۔ سٲنۍ ٹماٹر ژیٚٹِنۍ چھِ بِلکُل تیار وۄنۍ۔ أسۍ پھِروون وۄنۍ یہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲنۍ ٹماٹر ژیٚٹِنۍ چھِ بِلکُل تیار۔ آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، چَنَل کٔرۍزیو سَبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔